یورٕ کیٛاہ فرماوان اکھ شٲعر، فرماوان یورٕ، من خدا کی رضا چاہتے ہیں دو عالم، مگر خدا چاہتا ہے رضائے محمد۔ سبحان اللہ۔ اللہ میانیو عزیزو، میانیو جوانو، انسان، چرندٕ، پرندٕ، حیوانات، یِم دپان اسہِ گژھِ خدا رٲضۍ گژھُن، میانیو جوانو۔ سٲرٕے کائنات دپان رٲضۍ گژھِ گژھُن پروردگار، لیکن ہورٕ کیٛاہ فرماوان عاشق؟ خدا چاہتا ہے رضائے محمد۔ اللہ تعالیٰ چھُ ونان، اللہ تعالیٰ چھُ یژھان مےٚ گژھِ رٲضۍ گژھُن پنُن ٹوٹھ نبی صلی اللہ تعالیٰ علیہ وسلم۔ سبحان اللہ۔ غزوہ تبوکس منٛز ییٚلہِ یِم واپس آیہِ، غزوہ تبوک پٮ۪ٹھ ییٚلہِ یِم واپس آیہِ، میانہِ عزیزو، آب تہِ گوٚو ختم، تریش تہِ گٔے ختم، قٲفلہٕ گوٚو پریشان۔ اللہ میانیو جوانو، 3000 صحابہٕ چھِ میانیو عزیزو، 15000 اوٗنٹ، 10000 گُرۍ میانیو عزیزو، اگر یِم مِلاوہوکھ، یِم گٔے تقریباً 55000 نفوس۔ 55000 نفس چھِ فاقے، آبہٕ قطرٕ چھُنہٕ کُنہِ جایہِ، کھٮ۪ن چٮ۪نُک سامان مۄکلیو۔ اتھ موقعس پٮ۪ٹھ کیٛاہ ونان؟ حضور علیہ الصلوۃ والسلام۔ اتھ موقعس پٮ۪ٹھ کیٛاہ کوٚر حضور علیہ الصلوۃ والسلام؟ حضرت ابو قتادہ رضی اللہ تعالیٰ عنہ، یِمن اوس اکھ چھاکُل اکھ، میانیو عزیزو۔ حضور علیہ الصلوۃ والسلام تُل پنُن دستِ مبارک، یہِ تھووُکھ اتھ بستس منٛز، میانیو عزیزو۔ لیکن اتھ بستس منٛز چھِ آبہٕ قطرٕ زٕ ژور۔ اگر أسۍ ہورٕ سنو 30000 صحابہٕ، 15000 میانیو عزیزو اوٗنٹ، 10000 گُرۍ، 55000 نفس، لیکن حضور علیہ الصلوۃ والسلام ییٚلہِ پنُن دستی مبارک اتھ بستس منٛز ترٛوو، قسمِ خدا، فنبع الماء من بين أصابعه۔ لیکن میانیو عزیزو، یُس آب درٛاو حضور علیہ الصلوۃ والسلام سٕنٛدیو انگشت مبارکو کِنۍ گوٚو آب ظٲہِر۔ آب درٛاو حضور علیہ الصلوۃ والسلام سٕنٛدٮ۪ن انگشت مبارکو کِنۍ۔ یِم